اگر ووٹ تُہۍ دِتو تُہۍ میٲنۍ بٕتھِ ووٹ وٕنکیٚنَس کیاہ گٔے ژےٚ زٕ گٲنٛٹہٕ ڈِلے ژٕ بہٕ ٹھٕکری کِژھ کَتھ کَرنہِ اگر جُرت چھُے اگر حلال زاد چھُ گژھِ دِ اِستعفہٕ گژھ دِ اِستعفہٕ وۄٹھ تیٚلہِ دِ اِستعفہٕ گژھِ دِ اِستعفہٕ نہ یہِ چھُ غلط کَتھ مہ گژھِ گژھٕنۍ غلط کَتھ مہ گژھِ غلط مٲج صاحب یِمے چیٖز چھِ روزان پَتہٕ أتھۍ اَتھ مےٚ نہ مےٚ لَگہِ نہ سیٖنَس أمے مےٚ آز أمے مےٚ کان تور أمے مےٚ کان تور نیبر ژٕ نیر ژٕ چھُکھ کانسچُونسی نیبر اَتھ جایہِ بار جایہِ اَتھ جایہِ بار اَتھ کانسچُونسی ژےٚ بار اَتھ کیٛاہ دِ ہے اَتھ تہِ کیٛاہ دِ مےٚ کانسچُونسی کے بارُن جایہِ خۄدایَس حوال مےٚ اگر مٲلۍ سُنٛد چھُکھ نہ اِستعفہٕ دِ ژٕ مےٚ چھِ اَمہِ کھۄتہٕ بَجہِ لَڑایہِ کٔرمٕژ یہِ کۄس کۄکٕر گٔے اَتھ مےٚ چھُنہٕ گورنرَس وٕچھمُت یہِ حظ یہِ کَرے میٲنِس ؤرکَرَس کَرے یہِ جسارت یہِ کَرے میٲنِس ووٹَس جسارت ییٚتہِ ٹیوٗب وٮ۪ل آسہِ 60 لَچھ رۄپیہِ آسہِ دیُن ٹیوٗب وٮ۪ل مےٚ أکِس ذاتَس أمِس ذاتَس دیُتُم 60 لَچھ رۄپیہِ پیٚیَم دِنۍ أکِس نفرَس خٲطرٕ أمۍ سٕنٛدِ خٲطرٕ وۄنۍ اگر کَتھٕ چھو بوزنہِ تیٚلہِ بوٗزِو بہٕ کیٛازِ ژٕ وَن مےٚ کیٛازِ پَزِ ہا وٕنکیٚنَس یُن یور یُن اگر ییٚتہِ سورُے کینٛہہ ٹھیٖک آسہِ ہا مےٚ کیٛاہ ضوٚرَتھ اوس یور ہر کُنہِ جایہِ چھُ آسان ہر أکۍ سٕنٛدۍ نُمٲیِنٛدٕ چھِ حظ آسان یِمے چیٖز ٲسۍ ڈِسکَس گژھان مےٚ کوٚر تۄہہِ خٲطرٕ اَسہِ بَنو یہِ تَمہِ دۄہَن سٲری زِ چھِ اَسہِ تَتہِ ٲسِو یَکجُٹ ییٚمہِ ساتہٕ مےٚ اعلان کوٚر یہِ چھُ ساروی کوٚر آمَن صدر مگر اَکھ کَتھ وَنو دُنیِہُک چھَنہٕ کینٛہہ پَتہ دُنیِہُک چھَنہٕ کٲنٛسہِ پَتہ کۭتِس کالَس چھُ دُنیاہَس منٛز روزُن مگر ییٖتِس کالَس روزُن چھُ بیکار سان چھُ روزُن پٔزِس پٮ۪ٹھ چھُ روزُن تۄہہِ چھُو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پنٛنٮ۪ن پوترَن پٮ۪ٹھ مےٚ چھا تۄہہِ زانٛہہ کٔرمٕژ غلط نظر مےٚ چھا زانٛہہ کٔرمٕژ کانٛہہ غلط نظر ژےٚ کوٚتو ووتُکھ تاپرٕ کیٛاہ ژےٚ چھُیا نیرُن آ یہِ چھُ أمِس سۭتۍ چھُ وقتٕے تِکیازِ أمِس چھِنہ دَسکٔتی بہرحال أسۍ ٲسۍ آز آمٕتۍ اَسہِ دَپیو أسۍ کَرو کٲم أسۍ وٕچھو کہِ یِم زَن علاقہٕ چھِ اَسہِ